خبر کوت گو یہ تاون زن دوہے تھونس بہ ام کنسی زینس یمن کلیم گڑے کرنس کیا سایہ تہ کیا ساور پکا نرگل وامن گلواوان تو مینا لگی نہ وے گڑے کریں بہ کریں نی کار و کیا دل کس کار کرک تہ سمان تہ می صرف چک سے می کرنا گڑے کھات رانا وا کجہ پات رانا وا ام کیا دیوا اس پات اور ا دل کیا کرک اور گامن مکلو گڑے کری تہ کیا کرک تہ او گامن مکلو گڑے کری سمان تہ می وومری سے چھٹا دال یمن کلین پہ پتہ وسان پیٹ وہ تک وسان دوہ نک وہ کیا غرضا چون کرو نا کی مے لگی نی کار کی اس کرو نو بزنس چا کس بزنس اچھی وہ آزا لوگ زینا اور لنجن پونس کمن لنجن یمن لنجن ہا کمن لنجن او پاگلا تما گئی نی یم لنج تما چھ میڈ ان ٹٹلی آسان بوزت او نو بابا دو یار ودک چور سوانت مے پایوندس کاتوت چھ آسان لکھت یہ چھ میڈ ان ٹٹلی اہا نی تکیا صحیح تا نا چھن لکھت آسان مگر دو کیاز دمو اس کنس او تلا یوتا نا چھن آز آسان سانو روپے دا بنے پنیان سچ کافی یہ کرت کم انز دکیت اگر یہ کچھ ژٹو لنچ دہ گو روپیے ساس تا یہ کوڑ کر دی ٹھیک روپیے ساس اور اہن تتہ صحیح مے باسان اس کرو یہ کار بار اسی لیے والو یمن کجن تمام لنچ دہ دہ پندہ پندہ ہپر کرو آفا اس ہسا چھ میڈ ان اٹلی میڈ ان امیرکا بی رشین بریڈ اتی کنو اتی زینو مال اہن چونی اس صحیح پک ادا نیر ترائی بیل گھر اور انز دکر سی نیر خبر آوا یہ باپ دکر ہت یورے آسان یم اسائم آمت پیوندن اون کیا دمو یتی ہو رٹ انمے ہاں رٹ ژٹ پیوند تل تل یم پیوند تل او پاگلا ات ما ژٹ او کیاز او یا چھ بے پیوند او پاگلا اتائی ون ما یہ کتہ چھ لیکھت یہ کس قسم چھ اچھ دین پیوند ات چھن ویلو کیم بے پیوند چھ پیوند دار چھ اچھا اتھے پے دین یوس قسم آ سائے او یوس قسم آ سہ قسم آ اتھے کین پیوا دین ژٹ تل ژٹ تل تل ژو تل ژو یم پیوند سمرا ما آز اچھ موٹم پیوندن تہ کم تل سا ژ چھک ونان بے پیوند تہ کیا تھائیں ژ ون تہ مے یم اور انان ہتس روپیس پیوند تتھ کتہ لیکھت یہ پیوند دار کج ہند اہن صحیح اچھا اد کیا تل کر یتھ ودنی یتھ لنج تھپ کر تل تھ تش رب لاران دپان ربہ مز ما اس کن جائے یہ ہوتی پہمت ولا چلیا یہ تہ ونوس یہ امریکہ پہ اونمت یہ ہوک تن پہ ژ کر کم ژ پکنا یم پیوند گھر بہت واتے تور تو بہت لاگ کن ٹھیک چھا چلو ٹھیک ہے ادا آز دہس خطر یہ سٹھا پہ صبح وچ پک پک باغ اس میرے بوڑھ مگر کر کیا کالٹی ول ٹھ چھ نیران کہین ہور گامس پپیمت ٹھ مینس باغس نیلی وانے بہ اٹلی پیوند وت باغس مینس اکوئی چار یت سیدی ٹھ تر تو تراؤن اٹلی پیوند مے باسان وانے بہ گوڈ پیوندی پتہ ترائے بہ یمن باقین کلین ٹھ مے باسان مینس کارس مہ لوگ مشرے یہ کار سٹاٹ بروہ گھنے کان خریدارے چھ نون السلام علیکم وعلیکم السلام برادر ٹھیک پہ ٹھیک حض اصل پہ مے بوز تہ پیوند کنان آ یت علاقس مز گوس بہ مشہور کل کشیر نوا مے نش پیوند کار تو حکمہ کس ویرائٹی گسی یہ کیا قسم چھ گیو جناب یہ گئی میڈ ان اٹلی اپریل سی مز گسان تیار ژونٹ آسا وزور رات ہیو اچھا یہ جناب یہ گو کلو دلشس مارکیٹ آسان طوفانک یت پندہ شیتھ روپیے گسان پیٹ یہ گسان اپریل سی مز تیار تو جناب یہ گو گالامس یت تہ مارکیٹ آسان طوفانک بروٹھے گسان یہ تیار ژ ون تہ کار تو حکم کس ویرائٹی یا گسی ٹھ مے حض اس کل تمن چھ ژونٹ نیران مگر پپان چھک نہ تم چھ بڑ کل اے جناب سنی مے باسان ہر کن مز پیوند ہتھا ہتھا چلے یہ ہر کان ویرائٹی اہن سا صحیح دت مے ترے ہتھ پیوند ترے ہتھ کل چھ مے ترین ہتن ترا بہ ترے ہتھ پیوند ٹھیک چھ نا آ ٹھیک ہے أڑ چھ مے یتی أڑ نکھ تیل گھر سان چلو ٹھیک چھ وتھ تیل آ تل تیل یم اوت ول سا أڑ تلے بھئی روپیس پندہن ساسن أن مے پیوند وچھا پائے وہ گژھے خدا شزر کرن باغ تہ تروو مے سولم ژٹتھ کم کل ٲسۍ مے تاون مگر پپان ٲسۍ نہٕ یتھ ژوٗنٛٹھۍ وۄنۍ کیاہ کرو قٕسمتس اوس گوٚو صحیح وۄنۍ چھِ یتھ موم جمع گنٛڈُن تہٕ سُہ گنٛڈ اوس پتہٕ ترٛایہِ بہٕ ہُکُن